احمد شاہ کشمیٖریَس آو سوال۔ کیٛاہ آس؟ سوال۔ سوال آس کہِ ٹوٹھ نبی صلی اللہ علیہ وسلمس متعلق حاضر و ناظر عقیدٕ تھاوُن چھا صحیح؟ دوٚپنس نہ۔ کیٛاہ ووٚننس؟ نہ۔ دوٚپنس تِمن متعلق چھُنہٕ سُہ عقیدٕ صحیح تھاوُن۔ سوال کرن وول ووٚتھُس یورٕ واپس، دوٚپنس مگر اعلیٰ حضرتو ہے لیوٚکھمُت صحیح۔ اعلیٰ حضرتو چھُ لیوٚکھمُت۔ صحیح۔ دوٚپنس گۄڈٕ وات ژٕ اعلیٰ حضرت مقامس، تیٚلہِ چھَنہٕ مےٚ ژےٚ پرٛژھنٕچ ضروٗرت کِہیٖنۍ، ژےٚ تری فِکرِ پانے۔ سبحان اللہ۔ عشق محبت، عشق محبت، عشق محبت، عشق محبت۔ امام عشق و محبت، اعلیٰ حضرت امام احمد رضا خان فاضل بریلوی رحمۃ اللہ علیہ۔ زندگی ہُنٛد ٲخری وقت اوس، مرحبا، زندگی ہُنٛد اوس، علیل ٲسۍ حضرت امام اہل سنت، یِم ٲسۍ سٮ۪ٹھاہ بٮ۪مار۔ مراد آبادس منٛز اوس عٲلما، مگر اعلیٰ حضرتس مانن وول اوس نہٕ کینٛہہ۔ یہِ اوس مخالفینو منٛز۔ کٕمو منٛز؟ یہِ اوس نہٕ اعلیٰ حضرتس مانان، مگر توتہِ اوسُس پننہِ جایہِ یہِ خیال، اعلیٰ حضرتس ہیوٗ عٲلِم چھُنہٕ کانٛہہ۔ سبحان اللہ۔ اعتراف اوس، یہِ اوس کٲنٛسہِ تہِ یِمن سارنٕے۔ مولانا انور شاہ کشمیٖریَس آو سوال۔ کیٛاہ آس؟ سوال۔ سوال آس کہِ ٹوٹھ نبی صلی اللہ علیہ وسلمس متعلق حاضر و ناظر عقیدٕ تھاوُن چھا صحیح؟ دوٚپنس نہ۔ کیٛاہ ووٚننس؟ نہ۔ دوٚپنس تِمن متعلق چھُنہٕ سُہ عقیدٕ صحیح تھاوُن۔ سوال کرن وول ووٚتھُس یورٕ واپس، دوٚپنس مگر اعلیٰ حضرتو ہے لیوٚکھمُت صحیح۔ اعلیٰ حضرتو چھُ لیوٚکھمُت۔ صحیح۔ دوٚپنس گۄڈٕ وات ژٕ اعلیٰ حضرت مقامس، تیٚلہِ چھَنہٕ مےٚ ژےٚ پرٛژھنٕچ ضروٗرت کِہیٖنۍ، ژےٚ تری فِکرِ پانے۔ سبحان اللہ۔ عشق محبت، عشق محبت، عشق محبت، عشق محبت۔ یِہوٚے مراد آبادُک عٲلِم، أمِس چھُ خیال، أمِس چھُ اعتراف، اعلیٰ حضرت چھُ وقتُک ساروی کھۄتہٕ بوٚڑ عالم، مخالف تہِ چھُس مگر اعتراف چھُس۔ دوٚپُن سُہ چھُ ٲخری لمحاتن منٛز، سُہ چھُ ٲخری وقتس منٛز۔ توتہِ پزٮ۪م اکہِ لٹہِ تٔمۍ سٕنٛز زیارت کرٕنۍ، عٲلمہٕ سٕنٛز گٔژھ زیارت گژھٕنۍ۔ یہِ درٛاو مراد آباد پٮ۪ٹھ اعلیٰ حضرتن ہُنٛد دیٖدار باپتھ، تِمن سۭتۍ مُلاقات کرنہٕ کہِ غرضہٕ۔ ییٚلہِ بریلی شریفس منٛز ووت، ییٚلہِ اعلیٰ حضرتن نِش ووت، یہِ اوس نمازِ ہُنٛد وقت۔ سبحان اللہ۔ مرحبا، یہِ اوس۔ نمازِ ہُنٛد وقت۔ فرماوان اعلیٰ حضرت ٲسۍ کھڑا گژھان، یِم خدام ٲسۍ اعلیٰ حضرت سٕنٛدۍ خدمت گزار ٲسۍ، یِم ٲسۍ اعلیٰ حضرت علیہ رحمت و رضوان یِہنٛدٮ۪ن زانوِ مبارکن منٛز لورِ کھڑا کٔرِتھ اعلیٰ حضرتس کھڑا کران۔ سبحان اللہ۔ کمہِ باپتھ؟ نہ، بڑِ دِیِو جواب۔ بہٕ چھُس نہٕ زیادٕ بڑِ ونناوان، مگر ییٚتنس ہٮ۪مہٕ بہٕ تۄہہِ جواب۔ کمہِ خٲطرٕ؟ نہ حض، بڑِ ون۔ کمہِ خٲطرٕ؟ مےٚ ؤنِو، أسۍ چھِ وٕنکیٚس بِہِتھ، أسۍ چھِ اعلیٰ حضرت سٕنٛدۍ مُحب، نبی سٕنٛدۍ عاشق۔ مےٚ ؤنِو، اَسہِ چھا نٮ۪مازِ ہِنٛز تِژھ فِکِر کٲنٛسہِ؟ اَسہِ چھِنا سٲری پامہٕ دِوان، دَپان، ہے، یِم چھِ اَستانَن گژھان، مگر نٮ۪مازٕے نہٕ پَران۔ صحیح۔ چھا وَنان؟ مےٚ ؤنِو، اَسہِ چھُنا عقیٖدٕ نبی چھُ حاضر ناظر؟ صحیح۔ چھا؟ اہن حض۔ سارنٕے چھُنا؟ مےٚ نے باسٲنی۔ بے شک۔ ییٚمِس یہِ عقیٖدٕ آسہِ، بانگہِ وِزِ ژَلیا سُہ دٔچھِنۍ کھووُرۍ؟ نہ حض۔ ہے، مےٚ دیٖزیو معٲفی۔ اگر امام صٲب چھُ اژان مسجدِ منٛز، کوٚت چھُ اژان؟ مسجد منٛز۔ اپٲرۍ چھُ نفر پکان، مگر أمِس چھُنہٕ غرض نٮ۪مازِ اژنس۔ کینٛہہ۔ ییٚلہِ امام صٲبس چھُ وٕچھان، یہِ چھُنا ژوٗرِ روزان۔ چھا روزان؟ دپان، اگر امام صٲبس نِش بہٕ درٛاس، سُہ دپٮ۪م، ولہٕ اژھ نٮ۪مازِ۔ یا امام صٲبس تھی گژھِ بے ادبی سیوٚدُے نیرُن، چھِنا ونان؟ یا اگر مٔشیٖد آسہِ، تیٚلہِ چھُ مےٚ تہِ اژُن۔ گوٚو، أمِس چھُ امام صٲبُن ادب، یہِ روٗد ژوٗرِ۔ گوٚو، ییٚمۍ سُنٛد أمِس ادب چھُ، سُہ چھُ تقاضہٕ کران أمۍ سٕنٛدِ مسجدِ اژنُک، یہِ روٗد ژوٗرِ۔ ییٚمِس وۄنۍ یہِ اعتقاد چھُ، مےٚ چھُ نبی وٕچھان۔ سبحان اللہ۔ سُہ ژَلیا مسجدِ نِش؟ ژَلیا؟ سُہ گژھیا گۄناہس نزدیٖک، ییٚلہِ عقیٖدٕ آسہِ، مےٚ چھُ نبی وٕچھان؟ نہ۔ فرماوان بہرحال، اعلیٰ حضرت چھِ یِم لورٮ۪ن پٮ۪ٹھ کھڑا تھاوان، آسہٕ سہارٕ کھڑا تھاوان۔ أتھۍ حالس منٛز پٔر نماز امیر اہل سنتن، أتھۍ منٛز پٔر نماز امام اہل سنت اعلیٰ حضرت فاضل بریلوی رحمت اللہ تعالیٰ علیہ۔